اسلام علیکم دوستو ترال اونتی پورس مز اوس اکھ انکاؤنٹر چلان تہ گو اکھ کمانڈر شہید خدا کرے جنت الفردوس ادا دوستو تم شو گنت ویڈیو کلپ تور کی پڈ سکیورٹی فورسز دوان پت کرو اس برکن کا دوستو اتھ متعلق اگر کانٛہہ انفارمیشن چھو تۄہہِ یا کینٛہہ کوشچن چھو تُہۍ ہیٚکِو مےٚ کومنٹ سیکشن منٛز ؤنِتھ بیٚیہِ اگر تۄہہِ میٲنۍ چینل وٕنہِ تہِ سبسکرایب کٔرِو نہٕ کینٛہہ میٲنۍ چینل کٔرِو سبسکرایب وۄنۍ دِیِو مےٚ اجازت خدا حافظ